صُبحُک گاش چھُ تہٕ نٮ۪برٕ کِنۍ گٔے اکھ آواز۔ لُکھ درٛاے نٮ۪بر تہٕ ووٚنُکھ، دوٚپُکھ، "یہِ چھِ اکھ پہاڑن ہٕنٛز آواز۔" ییٚلہِ نزدیٖک پہم گٔے، اَتہِ وٕچھُکھ پہاڑٕ منٛز نیران اکھ روشنی ہِش۔ برٛونٛہہ پہم یۄس گٔے، وٕچھُکھ اَتہِ نیران اکھ اوٗنٹنی۔ تہٕ یِمو منٛز ووٚن أکۍ شخصن، دوٚپُن، "یہِ چھُ حضرت صالح علیہ السلام سُنٛد معجزٕ۔" اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ۔ امید چھِ تُہۍ سٲلِم ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو پننہِ حفظ امانس منٛز۔ قومِ ثمودُک واقعہ بوزناونہٕ برونٛہہ پیٚیہِ اَسہِ تھوڑا پتھ گژھُن۔ یُس اَسہِ قومِ عادُک واقعہ بوزنایو اَسہِ تۄہہِ، تۄہہِ آسیو یاد، تَتھ منٛز اَنیو کینٛژھو لُکو، کینٛژھو نفرو اَنیو تَتھ منٛز، کینٛہہ ٲسۍ تِمو منٛز تِم، یِمو ایمان اَنیو حضرت عاد علیہ السلامس پٮ۪ٹھ، تہٕ تِم بچے تَمہِ عذاب نِش۔ ییٚمہِ ساتہٕ سُہ عذاب گوٚو اینڈ تہٕ حضرت عاد علیہ السلام درٛاو تَمہِ غارِ منٛز تہٕ بیٚیہِ یِم پنٕنۍ سٲتھی ہٮ۪تھ نٮ۪بر، تہٕ تِم وٲتۍ تَتھ شہر کِس أکِس اَندَس پٮ۪ٹھ۔ تِمو پیٚیہِ نظر، تَتہِ اوس گردِ غُبار تہٕ بیٚیہِ ٲس خاموشی۔ تِم چٹان ہی اِنسان، تِہِنٛز لاشہِ ٲس نہٕ، تِہِنٛد نیب نِشان اوس نہٕ، تِہِنٛدۍ تِم بنگلہٕ، محلات، تِم چمچماتے ہوئے محلے، کچھ بھی موجود نہیں تھا، سب کچھ فنا ہو چکا تھا۔ تہٕ اَمہِ پتہٕ سوٗنٛچ یِمو، اگر اَسہِ زِندٕ چھُ روزُن، اگر اَسہِ بستی چھےٚ، اَمہِ خٲطرٕ پیٚیہِ اَسہِ یہِ جاے ترٛٲوِتھ بیٚکِس جایہِ کُن نیرُن۔ پتہٕ کٔر یِمو اَتہِ درٛاے، وٲتۍ یِم أکِس جایہِ، ییٚتہِ آب تہِ اوس، زٔمیٖن ٲس زرخیز، واریاہ باغات واغات، سارے فیسلٹی یِمن موٗجوٗد ٲس۔ اَتہِ کینٛژھس ٹایمہٕ گُزٲرۍ یِمو زِندگی، لیکن ییٚلہِ آبٲدی روٗز بڑان تہٕ یِمو منٛز تہِ ؤتھۍ یِم، ؤتھۍ تہٕ کٔرٕکھ بیٛاکھ جاے بسر۔ تَتہِ تہِ ٲس زٔمیٖن زرخیز، باغات، آب، جانور، پرٛٮ۪تھ کانٛہہ خوشی، خوشنبی۔ زٔمیٖن ٲس برکت واجِنۍ زٔمیٖن ٲس۔ یِم ٲسۍ وَوان، تَتہِ اوس نیران، باغات ٲسۍ، پرٛٮ۪تھ کانٛہہ فیسلٹی۔ یِہٕنٛز زِندگی بنے اکھ جنتہٕ کھۄتہٕ تہِ نہٕ کم کینٛہہ۔ اَتہِ ٲسۍ سمندر، اَتہِ ٲس تمام فیسلٹی موٗجوٗد۔ تہٕ یِم گٔے واریاہ خوشی سان چھِ یِم پنٕنۍ زندگی گُزاران۔ اَتہِ پٮ۪ٹھ چھِ پٮ۪وان ناو اَتھ قومِ ثمود۔ قومِ ثمود کِتھ کٔنۍ گوٚو تباہ، یِمو کۄس غلطی کٔر، ؤلِو بوزِو یَتھ ویٖڈیوَس منٛز۔ قومِ ثمود بنیو اکھ عظیٖم قوم۔ یِمن تہِ ٲسۍ جسمہٕ طاقتور، عقل مند تہٕ ذہیٖن ٲسۍ یِم۔ یِم ٲسۍ پہاڑ چیٖرِتھ پنٕنۍ مکانات بناوان۔ بڑٮ۪ن بڑٮ۪ن پہاڑن ٲسۍ بٔڑۍ بٔڑۍ مکانات بناوان۔ دیوار ٲسۍ تِتھۍ کھڑا آسان، یعنی کہِ زن اوس کُنہِ مِشیٖنری سۭتۍ آسان بنومُت۔ یِہِنٛدۍ باغات ٲسۍ تیٖتۍ مٮ۪وٕ دِوان، یعنی کہِ برکتٕے برکت ٲسۍ ژۄپٲرۍ۔ یِہِنٛدۍ بچہٕ ٲسۍ خوش، خۄشحٲلی سان ٲسۍ یِم زندگی گُزاران۔ یِم ٲسۍ پہاڑ چیٖرِتھ بناوان اکھ شہر۔ پہاڑ چیٖرِتھ ٲسۍ یِم بناوان شہر تہِ۔ تِتھۍ عالیشان بنگلہٕ ٲسۍ بنان، تِتھۍ ستوٗن ٲسۍ آسان بالکل سیٖدھے۔ یِہِنٛدۍ یِم شہر ٲسۍ، یِم ٲسۍ چمکان، اَتھ منٛز ٲسۍ واریاہ بٔڑۍ بٔڑۍ کاروبار چلان۔ یِہِنٛدۍ محلات ٲسۍ چمکان آسان راتھ کیُتھ لایٹہِ سۭتۍ۔ قرآن کہِ مُطابِق مٲدانن منٛز ٲسۍ یِم بناوان محل تہٕ پہاڑن منٛز ٲسۍ بناوان پہاڑ چیٖرِتھ ٲسۍ بناوان شہر۔ باغن منٛز ٲس بہار تہٕ کھٔزٕر ٲسۍ واریاہ مٔدٕر تہٕ خوشبوٗ دار کھٔزٕر۔ سورُے کینٛہہ حٲصِل کٔرِتھ یُس یِمن اللہ تعالیٰ ہن اوس سوٗزمُت، لیکن یِم گٔے شُکُر کرنہٕ بجایہِ ٲسۍ یِم وَنان، یہِ کوٚر اَسہِ سورُے پننہِ طاقتہٕ تہٕ ذہنہٕ سۭتۍ تہٕ پننہِ محنتہٕ سۭتۍ حٲصِل۔ یِتھ کٔنۍ وٕنکیٚنَس تہِ یَتھ دورَس منٛز کینٛہہ أمیٖر یِمن اللہ تعالیٰ ہن یٲری چھےٚ کٔرمٕژ، لیکن یِم چھِ ییٚمہِ ساتہٕ یِمن وَنو صدقہٕ دِیِو، زکوٰۃ دِیِو، یِم چھِ کران اِنکار۔ یِم دَپان، اَسہِ چھِ یہِ کینٛہہ اگر کوٚر اَسہِ حٲصِل، یِمن چھُ گژھان مُشکِل، دُشوار یہِ دیُن۔ یِم چھِ دَپان، اَسہِ کوٚر یِم سورُے کینٛہہ حٲصِل پننہِ محنتہٕ سۭتۍ تہٕ پننہِ عقلہِ تہٕ طاقتہٕ سۭتۍ۔ اَمہِ دولت سۭتۍ، طاقتہٕ سۭتۍ گٔے یِمن منٛز گُمرٲہی تہٕ دِل گٔے سخت۔ پہاڑ چیٖرِتھ بنٲیِکھ تِمن منٛز بُت تہٕ پتہٕ لٔگۍ تِمنٕے ہٕنٛز پوٗجا کرنہِ۔ تِمنٕے لٔگۍ وننہِ، یِمے چھِ سٲنۍ خۄدا۔ خۄدا مٔشرِتھ لٲگۍ یِمنٕے بُتن دُعا منٛگنہِ۔ دپان ٲسِکھ، اے سانہِ، یِم اَسہِ اَتھٕ سۭتۍ بنٲیِو تُہۍ، اے سانہِ، تِمن ٲسۍ وَنان، اے سانہِ خۄداے، اَسہِ کر عظیٖم طاقت عطا۔ پننہِ طاقتہٕ، ذہنہٕ تہٕ دولت سۭتۍ گٔے ییٖتۍ مغروٗر تہٕ یِم ٲسۍ وَنان، سانہِ کھۄتہٕ بوٚڑ طاقتور کُس چھُ یَتھ دُنیاہَس منٛز؟ تہٕ غریٖبَن تہٕ کمزورَن پٮ۪ٹھ ٲسۍ کران ظُلُم۔ تِمن ٲسۍ یوٗت ظُلُم کران کہِ خۄدا خوفٕے اوس نہٕ یِہِنٛدٮ۪ن دِلَن منٛز، تِکیٛازِ یِم ٲسۍ غروٗر سۭتۍ اوس گوٚمُت یِہِنٛد دِل سخت۔ یِمن کمزورن ہُنٛد حق ٲسۍ نِوان، تہٕ بناوان ٲسِکھ پتہٕ یِمنٕے کمزورن پنٕنۍ غلام۔ یہِ خۄش اوس گژھان، تہِ ٲسۍ کرناوان۔ تہٕ خۄدٲیی قانوٗن ترٛٲیِتھ بناوان ٲسۍ پنٕنۍ قانوٗن، پننہِ مرضی مُطابق قانوٗن۔ اتھ قومِ ثموٗدس منٛز ٲس بےہوٗدگی، بے حیٲیی تہٕ ظُلم عام گۄناہ بنیومُت۔ یِہُنٛد مشہوٗر کلام اوس، یِم ٲسۍ اکثر یہِ کتھ ونان، أسۍ چھِ پہاڑ چیٖرِتھ شہر بناوان، اسہِ سۭتۍ کُس ہیٚکہِ ٹکرٲوِتھ؟ اسہِ کُس پوشہِ؟ اللہ تعالیٰ سٕنٛدۍ نعمتن ٲسۍ پنُن طاقت سمجھان، دپان ٲسۍ، یِم چھِ أسۍ پننہِ طاقتہٕ سۭتۍ یِم اللہ تعالیٰ سٕنٛدۍ نعمتہٕ حٲصِل کران۔ تہٕ لیکن خۄدا صٲبُن شُکُر ٲسۍ نہٕ کران کینٛہہ۔ یہِ اوسُکھ نہٕ خیالٕے یِوان کہِ یہِ سورُے اللہ تعالیٰ چھُ اَسہِ دِوان۔ یُس اللہ تعالیٰ رِزق دِوان، دولت دِوان چھُ، تٔمِس چھُ تگان چھینُن تہِ۔ أتھۍ قومس منٛز اوس اکھ معزز خاندان، عبید بن مسح۔ یِہنٛدِس گرس منٛز زاو اکہِ دۄہ اکھ خوٗبصوٗرت تہٕ نوٗرٲنی بچہٕ، ییٚمِس ناو اوس حضرت صالح علیہ السلام۔ تہٕ بچپن پٮ۪ٹھے اوس یہِ نرم دِل، سخاوتُک تہٕ واریاہ بہتریٖن اخلاق، تمام اخلاق ٲسۍ أمِس منٛز، یِم اِنسانس خۄش ٲسۍ کران۔ یِم بُزرگ ٲسۍ دپان، یہِ گژھِ نہٕ اکھ عام بچہٕ آسُن کینٛہہ، ضروٗر چھُ کانٛہہ خاص اِنسان یہِ۔ تہٕ أمۍ سٕنٛز نیک دِلی، أمۍ سٕنٛد گُفتار، أمۍ سُنٛد پکنُک انداز، أمۍ سُنٛد تمام زندگی ہٕنٛد گُزارنُک طریٖقہٕ اوس واریاہ الگ یِمو لُکو نِش، واریاہ نیک۔ یہِ اوس امہِ بُت پرستی نِش بالکل دوٗر روزان، یہِ اوس ناپسنٛد کران اتھ چیٖزس۔ تہٕ ییٚلہِ یہِ جوان گوٚو تہٕ أمۍ سُنٛد انداز اوس بالکل الگ۔ یہِ نہٕ أزکٮ۪ن جوانن کُن، یِم یِتھ کٔنۍ أزِکۍ جوان چھِ، بدلن بدلن یُتھُے جوٲنی منٛز چھِ یِوان تہٕ یِم چھِ بدلن چیٖزن کُن گژھان راغب، لیکن أمۍ سُنٛد انداز اوس بالکل الگ۔ یہِ اوس تنہٲیی اختیار کران تہٕ تنہا روٗزِتھ اوس کران اللہ تعالیٰ سٕنٛز ذِکِر آسان۔ یہِ اوس دپان، کتن ہٮ۪کن نہٕ میٲنۍ خۄدا یِم بُت ٲسِتھ کینٛہہ، یِمو انسانو پننیو اتھو سۭتۍ چھُ بنٲومٕتۍ۔ میون خۄداے چھُ سُہ، ییٚمۍ بہٕ تہِ بنووُس تہٕ تمام کاینات بنٲوٕن۔ تہٕ یہِ اوس بالکل نرم دِل، خوش مزاج، خوش اخلاق انسان۔ پتہٕ اکہِ دۄہ راتھ کیُتھ کوٚر منور اللہ تعالیٰ ہن نبوت سۭتۍ۔ تہٕ نبوت ییٚلہِ دِژنس تہٕ گوٚو یِہوٚے پیغام ہٮ۪تھ اتھ پننِس شہرس منٛز تہٕ ووٚنُن لُکن، دوٚپنکھ، صرف کٔرِو اللہ تعالیٰ سٕنٛز ذِکِر، یُس سون پالن ہار تہٕ یُس سون خۄداے چھُ، باقٕے مت کٔرۍتو کٲنٛسہِ ہٕنٛز عبادت۔ یِم باقٕے پننیو اتھو تۄہہِ ترٲشمٕتۍ چھِو بُت، یِم نہ چھُ تۄہہِ نۄقصان، نہ ہٮ۪کنو تۄہہِ یِم نۄقصان واتنٲیِتھ تہٕ نہ ہٮ۪کنو فٲیدٕ واتنٲیِتھ۔ خۄدا چھُ وحدہ لا شریٖک تہٕ تٔمۍ سٕنٛزِ عبادت ٲسِو کران۔ یِمو ووٚنُس واپس، جوانو دوٚپُس، راتھ تام اوسُکھ ژٕ سون عقل مند دوست، لیکن آز چھُکھ ژٕ اَسہِ رُکاوان یِمن معبوٗدن ہٕنٛز عبادت کرنہٕ نِش۔ تہٕ بُزرگو ووٚنُس، دوٚپُن، أسۍ ٲسِکھ ژٕ سمجھان واریاہ نیک، مگر ژٕ چھُکھ اَسہِ تَمہِ نِش رُکاوان، یہِ اَسہِ واریاہ سٲنۍ جدو اجداد کران آے، ژٕ چھُکھ اَسہِ رُکاوان تَمہِ چیٖز، تَمہِ کامہِ نِش۔ تہٕ أمۍ ووٚنُکھ واپس، حضرت صالح علیہ السلامن ووٚنُکھ واپس، دوٚپنَس، یہِ قدرت، یِم نعمتہٕ، یِم مکانات، یِم محلات، یِم چھِ اللہ تعالیٰ سٕنٛز نعمت، اللہ تعالیٰ سُنٛد شُکُر کٔرِو، شرک مہٕ کٔرِو کینٛہہ۔ تہٕ یِم ؤتھِس واپس، دوٚپُس، بے فضوٗل کتھٕ مہ کر اَسہِ برونٛہہ کنہِ۔ اگر ژٕ پٔزۍ پٲٹھۍ چھُکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ سوٗزمُت اکھ نبی، تہٕ ہاو اَسہِ کانٛہہ معجزٕ، تاکہِ أسۍ مانوکھ ژٕ، ژٕ چھُکھ اللہ تعالیٰ سُنٛد نبی۔ تہٕ حضرت صالح علیہ السلامو فرموو، ؤنِو کُس معجزٕ چھُو یژھان وٕچھُن؟ تہٕ یِہِنٛدیو یِمو سردارو ووٚنُس، دوٚپُس، اگر ژٕ پٔزۍ پٲٹھۍ چھُکھ نبی، ییٚمہِ پہاڑ منٛز دِ اَسہِ اکھ زِندٕ اوٗنٹنی کٔڑِتھ، تہٕ تیٚلہِ مانوکھ أسۍ ژٕ پٔزۍ پٲٹھۍ ژٕ چھُکھ خۄدا صٲبُن طرفہٕ سوٗزمُت اکھ نبی۔ تہٕ حضرت صالح علیہ السلامن تُل یِم پانس سۭتۍ تہٕ گٔے اتھ پہاڑس نزدیٖک۔ تہٕ اتہِ کوٚر حضرت صالح علیہ السلامن دُعا، دوٚپُن، یا رب، ژٕ چھُکھ گواہ، پنٕنۍ اکھ نِشٲنی کر تہٕ ظٲہِر، تاکہِ بہٕ ہاوٕ یِمن۔ دُعا کٔرِتھ گوٚو کینٛہہ ٹایمٕے، پہاڑ پھوٚٹ منٛز باگ تہٕ امہِ منٛز درٛاے اکھ لایٹ۔ سارنٕے گوٚو اوکُن توجہ، تہٕ ییٚلہِ توجہ کوٚرُکھ تہٕ امہِ منٛز درٛاے اکھ زِندٕ اوٗنٹنی۔ ییٚلہِ وٕچھُکھ، یہِ ٲس نہٕ اکھ عام اوٗنٹنی کینٛہہ۔ قرآنس منٛز چھُ آمُت أمۍ سُنٛد ناو ناقۃ اللہ، یعنی کہِ اللہ کی اونٹنی۔ معجزٕ رُکیو نہٕ یوٚتتھٕے کینٛہہ۔ یہِ ٲس أکِس دۄہس منٛز پوٗرٕ آب اَمہِ کیوٗر یُس یِمن اَتہِ اوس، اَمہِ کیٖریُک سورُے آب أکِس دۄہَس منٛز چٮ۪وان۔ تہٕ ہُمن خٲطرٕ اوس نہٕ ترٛیش رُکان کینٛہہ۔ تہٕ لُکھ گٔے پریشان، دوٚپُکھ، "أسۍ کیٛاہ کَرو؟ اگر ترٛیش سٲرٕے یہِ چٮ۪وان چھِ، أسۍ کیٛاہ کَرو؟ أسۍ کِتھ کٔنۍ روزو زِندٕ؟ سٲنۍ جانوَر کِتھ کٔنۍ روزن زِندٕ؟" لیکن اللہ تعالیٰ ہن اوس اَمیُک معجزٕ تہِ تھوٚومُت۔ اللہ تعالیٰ اوس اَمِچ مٔزوٗرۍ تہِ یِمن دِوان یِتھ پٲٹھۍ کہِ بیٚکہِ دۄہ اوس سورُے قوم أمۍ سٕنٛدِ دۄدٕ سۭتۍ گژھان سیریاب۔ یعنی کہِ یِمن اوس نہٕ بیٚیہِ کِہیٖنۍ پٮ۪وان ضوٚرَتھ، نہ پنٛنٮ۪ن جانوَرَن ہُنٛد دۄد، نہ کُنہِ قٕسمٕچ۔ یِم ٲسۍ سٲری گژھان أمۍ سٕنٛدِ دۄدٕ سۭتۍ سیریاب۔ یعنی کہِ سورُے قوم اوس أکِس اوٗنٹنہِ ہُنٛد دۄد چٮ۪وان تہٕ سیریاب ٲسۍ گژھان۔ لیکن یہِ دۄد اوس یوٗتاہ کہِ اِنسان گٔیے دوٗر کَتھ، جانوَر تہِ ٲسۍ اَمے دۄدٕ سۭتۍ پَنٕنۍ زِندگی بَچاوان، پَنٕنۍ زِندگی ہٮ۪کان، یِم ٲسۍ جانوَر تام چٮ۪وان أمۍ سُنٛد دۄد۔ تہٕ پَتہٕ، لیکن یِمو کوٚر نہٕ یہِ توتہِ برداشت کِہیٖنۍ۔ تہٕ حضرت صالح علیہ السلامو فرموو، دوٚپُس، "تُہۍ مہٕ گٔژھِو پریشان، اَکہِ دۄہ آسہِ چٮ۪وان اَتھ کیٖرِس منٛز یہِ اوٗنٹنی ترٛیش، بیٛاکھ دۄہ آسہِ تۄہہِ خٲطرٕ۔" یعنی کہِ ییٚمہِ دۄہ یہِ اوٗنٹنی ترٛیش ہٕنٛز وٲرۍ آسہِ آسان، اَمہِ دۄہ گژھِ نہٕ بیٚیہِ کٕہٕنۍ تہِ ترٛیش نیُن اَتہِ، آب نیُن۔ لیکن قوم ہیوٚک نہٕ یہِ چیٖز برداشت کٔرِتھ۔ یِم یِہِنٛدۍ سردار ٲسۍ وَنان، "اَسہِ نِش نِیَکھ آبٕچ آزٲدی چھیننہٕ، یہِ گوٚو اَسہِ پٮ۪ٹھ ظُلُم، وۄنۍ چھُ اَسہِ اوٗنٹنہِ تحت چیوٚن ترٛیش، یعنی کہِ اَکہِ دۄہ چھُ پوٗرٕ دۄہَس أکِس اوٗنٹنہِ چیوٚن، بیٛاکھ دۄہ چھُ اَسہِ تمامَن خٲطرٕ۔" یَپٲرۍ ٲسۍ بیٚکہِ طرفہٕ کینٛہہ لُکھ یہِ معجزٕ وٕچھِتھ، یِمو لوگ ایٖمان اَنُن حضرت صالح علیہ السلامَس پٮ۪ٹھ۔ لیکن اَتھ منٛز ٲسۍ کینٛہہ اَمہِ قومٕکۍ کینٛہہ تِتھۍ بدبخت، یِمن نہٕ یہِ برداشت گوٚو کینٛہہ۔ یِمو سوٗنٛچ اکھ خطرناک سٲزِش۔ تہٕ یِمو ووٚن، أمِس اوٗنٹنہِ ہٕنٛدِ وجہ سۭتۍ چھِ صالح علیہ السلام سٕنٛز عزت دۄہ کھۄتہٕ دۄہ بڑان۔ اگر نہٕ اَسہِ کینٛہہ کوٚر، تہٕ یہِ سورُے قوم گژھِ حضرت صالح علیہ السلامس کُن راغب تہٕ یِم اَنن سٲری ایٖمان۔ اَمہِ برٛونٛہہ اَسہِ پَزِ کینٛہہ نتہٕ کینٛہہ تیُتھ اقدام کرُن، اَسہِ پَزِ یہِ اوٗنٹنی مٲرِتھ ژھٕنٕنۍ۔ اَتھ منٛز ٲس اکھ أمیٖر خاتوٗن اَمہِ قومٕچ، ییٚمۍ یہِ لالٕچ دِتھ ووٚن، دوٚپُن، "یُس أمِس اوٗنٹنہِ مارِ، تٔمِس کرٕ بہٕ پننہِ کورِ سۭتۍ خانٛدر۔" تہٕ جوان ؤتھۍ تہٕ درٛاے پاگلن ہٕنٛدۍ پٲٹھۍ تہٕ ووٚنُکھ، دوٚپُکھ، "آز راتھ کیُتھ بچہِ نہٕ یہِ اوٗنٹنی سانہِ اَتھٕ نِش کینٛہہ۔" تہٕ ؤتھۍ تہٕ درٛاے أمِس اوٗنٹنی پتہٕ پتہٕ۔ یہِ ٲس یِوان ترٛیش چٮ۪تھ واپس، لیکن درٛاے أمِس اوٗنٹنی پتہٕ پتہٕ تہٕ گۄڈٕ چلوو أکۍ بدبختن أمِس تیٖر تہٕ أمۍ سُنٛد کھۄر گوٚو زخمی تہٕ یہِ پیٚیہِ پتھر۔ یِہوٚے موقعہٕ وٕچھِتھ کوٚر ساروِیو یِکوَٹہٕ وار تہٕ بس ژھٕنِکھ یہِ مٲرِتھ۔ یۄس یہِ نِشٲنی ٲس خۄداے سٕنٛز، یِہوٚے اوس سُہ جُرُم یَتھ پٮ۪ٹھ عذابُک وعدٕ اوس آمُت کرنہٕ۔ تانۍ آو حضرت صالح علیہ السلام، ییٚمۍ سُنٛد روے مُبارک لیوٚدُر اوس گوٚمُت تہٕ أچھن منٛز اوسُس اوٚش، تہٕ آو، "اے قوم، یہِ کیٛاہ کوٚروٕ تۄہہِ؟ اللہ تعالیٰ سٕنٛز نِشٲنی مِٹٲوٕو تۄہہِ۔ تۄہہِ چھُنا پتہ وۄنۍ چھُ اللہ تعالیٰ سُنٛد عذاب یِنہٕ؟" ووٚننکھ، "تۄہہِ نِش چھِ وۄنۍ صرف 3 دۄہ، 3 دۄہن بعد گژھِ تۄہہِ پٮ۪ٹھ عذاب اللہ تعالیٰ سُنٛد جٲری۔" تہٕ ییٚلہِ یِمو بوٗز، یِمو دوٚپ، "عذاب!" یِم ٲسۍ گُمنڈ سۭتۍ بٔرِتھ، یِم ٲسۍ تکبر سۭتۍ بٔرِتھ، تہٕ یِمو دوٚپ، "اَسہِ پٮ۪ٹھ یِیہِ عذاب؟" اُڑوہوس مذاق، اکھ مذاق اُڑٲوِتھ ترٛووہوس اَسُن۔ یِمو ووٚن، دوٚپُکھ، "اَسہِ نے کِہیٖنۍ چھُنہٕ نظرِ یِوان، ژٕ کَمہِ عذابٕچ کَتھ چھُکھ کران؟" لیکن اَمہِ پتہٕ گوٚو یِہُنٛد عذابُک کاوُنٛٹ ڈاوُن شروٗع۔ گۄڈٕنیُک دۄہ یِہِنٛدۍ بُتھۍ گٔے زرد، دوٚیِم دۄہ یِہِنٛدۍ بُتھۍ گٔے سُرخ، ہوا گوٚو گرم، آسمان گوٚو وۄزُل۔ ترٛیٚیِم دۄہ ییٚلہِ لوٚگ تہٕ یِہِنٛدۍ بُتھۍ گٔے کرٛہِنۍ، آسمان لوٚگ گرجنہِ، زٔمیٖن لٔج ہِلنہِ تہٕ یِم چھِ کران وۄنۍ کرٛیکھ تہٕ موتٕچ خوشبوٗ، موتٕچ بوٗ چھےٚ اَتھ وادی منٛز وۄنۍ گژھان نظرِ۔ تہٕ یِم چھِ کران پنٕنۍ کِنۍ وۄنۍ واے وَلا، اے صالح، اَسہِ دِ معٲفی۔ لیکن ٹایم اوس گوٚمُت۔ پتہٕ ییٚلہِ آسمان لرزیو، زٔمیٖن لٔج گرکنہِ، زٔمیٖن لٔج ہِلنہِ، پہاڑ لٔگۍ ہِلنہِ، تہٕ پتہٕ اَمہِ پتہٕ آیہِ اکھ خوفناک آواز، ییٚمہِ سۭتۍ یِہِنٛدۍ دِل پھٔٹۍ تہٕ یِم اِنسانن ہٕنٛدۍ چیٖکہٕ درٛایہِ۔ تہٕ قرآنس منٛز چھُ آمُت، ایک آواز نے ان کو پکڑ لیا، یعنی کہِ اَکہِ آوازِ سۭتۍ گٔے تِم ختم۔ یُس اللہ تعالیٰ اَکہِ آوازِ سۭتۍ ہیٚکہِ أکِس قومس ختم کٔرِتھ، تَتہِ کیٛاہ چھِ تُہٕنٛز تہٕ میٛٲنۍ مجال؟ یُس سُہ قوم، یِہِنٛدۍ سیٖنہٕ ٲسۍ پہاڑن ہٕنٛدۍ ہے مضبوٗط، یِہِنٛدۍ یِم عقلہٕ وٲلۍ ٲسۍ، یِم طاقتور ٲسۍ، تَتہِ نَے چھَنہٕ سٲنۍ بُنیادٕے کانٛہہ۔ اَسہِ کیٛازِ چھُنہٕ خۄدا تہٕ اَسہِ کیٛازِ چھُنہٕ ٲخرت پٮ۪وان یاد؟ تہٕ یُس یہِ قومِ ثمود چھِ، یہِ چھِ اَسہِ نِش اکھ عبرتناک واقعہ، تاکہِ أسۍ کرو توبہٕ تہٕ اللہ تعالیٰ ہَس کُن یِمو واپس۔ لیکن أسۍ چھِ دُنیا کٮ۪ن معاملن منٛز مست، اَسہِ چھُنہٕ یادٕے۔ آز تہِ چھِ قومِ ثمودُک سُہ مٲدان یِوان اَتھِ، ییٚتہِ تِم کینٛہہ نِشٲنی چھِ یِوان۔ تہٕ حضرت صالح علیہ السلام آو اَتھ کِنارٕ، وادی ہِنٛدِ کِنارَس پٮ۪ٹھ تہٕ ووٚنُکھ، مےٚ سمجھایو تۄہہِ، لیکن تۄہہِ مونوٕ نہٕ کینٛہہ۔ تہٕ آز تام چھِ سُہ مٲدان اکھ عبرتناک نِشٲنی بٔنِتھ۔ سُہ چھُ وَنان چھِ اللہ تعالیٰ سٕنٛدِ ذِکرٕ سۭتۍ، اللہ تعالیٰ ماننہٕ سۭتۍ چھُ پرٛٮ۪تھ کانٛہہ چیٖز محفوٗظ، ورنہ کانٛہہ تہِ قوم چھُنہٕ روزان محفوٗظ کینٛہہ پننہِ طاقتہٕ تہٕ ذہنہٕ تہٕ پننہِ عقلہِ تہٕ پننہِ مکاناتو تہٕ محلاتو سۭتۍ کینٛہہ۔ دِیِو أزکِس یَتھ ایپِسوڈَس منٛز اِجازت۔ اگر یَتھ منٛز آسہِ کینٛہہ وَننَس بوزنَس منٛز کینٛہہ غلطی گٔمٕژ، تَتھ کٔرۍزیو درگُزر۔ تہٕ بیٚیہِ کَرو کوٗشِش، اِنشاء اللہ، یہِ ویٖڈیو واتناوو باقیَن تام تہِ۔ ہو سکتا ہے کٲنٛسہِ أکۍ سُنٛد دِل نہ بدلہِ گُناہ نِش، نہ یی سُہ واپَس، تہٕ تٔمۍ سُنٛد تہِ بَنہِ نجاتُک ذٔریعہٕ، تہٕ أسۍ تہِ گژھو تَتھ ثوابَس منٛز اُمیدوار۔ باقٕے شُکریہ۔ السلام علیکم ورحمۃ۔